یہِ کٔمِس یی دِل کھولنہٕ؟ رۄب فرماوان سورہ توبہ کِس 17مِس تہٕ 18مِس آیتِ کریمس اندر، مےٚ کُن تھٲیزیو توجہ۔ رۄب فرماوان، ما کان للمشرکین ان یعمروا مساجد اللہ۔ مشرکن ہٕنٛدِ خٲطرٕ چھُنہٕ زیبا، مشرکن ہٕنٛدِ خٲطرٕ چھُنہٕ شایع تِم کرن رب العالمین سُنٛد گرٕ تعمیٖر۔ کیازِ؟ شاہدین علی انفسہم بالکفر۔ یِم مشرک چھِ پننِس پانس پٮ۪ٹھ گواہ، یِم چھِ کران کفر با حضرت اللہ۔ اللہ تعالیٰ چھُنہٕ مشرک سٕنٛز عمل پننہِ دربار قبول کران۔ عمل چھُ تٔمۍ سٕنٛز کران قبول پروردگار، ییٚمِس اللہ تعالیٰ سُنٛد توحید فکرِ توٚرمُت۔ اگر مشرک خبر کۭژاہ تہِ عمل کرِ، تٔمِس چھُ رۄب ونان، فجعلناہ ہباء منثورا۔ مشرک سٕنٛز عملہِ چھُ بناوان وُڑوٕنۍ گرد پروردگار۔ رۄبا، یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات۔ رۄب فرماوان، مشرک سٕنٛدِ خٲطرٕ چھُنہٕ زیبا تِم بناین رب العالمین سُنٛد گرٕ۔ شاہدین علی انفسہم بالکفر، تِم چھِ پننہِ پانہٕ گواہ، تِم چھِ کفر کران۔ اولئک حبطت اعمالہم، یہِ چھِ تِمن بدقسمتن ہٕنٛز جماعت، یِم یۄس تہِ عمل چھِ کران، یِہنٛدٮ۪ن عملن چھُ حبط کران پروردگار، رایگاں کران پروردگار، ضایع کران پروردگار۔ اولئک حبطت اعمالہم وفی النار ہم خالدون۔ یِمن مشرکن ہٕنٛدِ خٲطرٕ چھُ جہنم تھوٚومُت ہمیشہِ خٲطرٕ رب العالمینن تیار۔ رۄبا، یتھ جماعتس جہنم نِش نجات، سانٮ۪ن والدینن جہنم نِش نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن جہنم نِش نجات۔ آمین یا رب العالمین۔ انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين. وقال النبي صلى الله عليه وسلم: لا تحقرن من المعروف شيئا ولو أن تلقى بوجه أخاك بطلق، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھِ آمٕتۍ عرش ہٮ۪تھ بردر خدایا، چھِ آمٕتۍ عرش ہٮ۪تھ بردر خدایا، ژےٚ روٚس اَسہِ ما چھُ کانٛہہ یاور خدایا، ژےٚ روٚس اَسہِ ما چھُ کانٛہہ یاور خدایا، چھِ آمٕتۍ عرش ہٮ۪تھ۔ چھِ أسۍ مسکیٖن آگاہ داد رس چھُکھ۔ چھِ أسۍ مسکیٖن آگاہ داد رس چھُکھ۔ ژٕ زُو زٲژن کُنُے پرور خدایا، ژٕ زُو زٲژن کُنُے پرور خدایا۔ چھِ آمٕتۍ آش ہٮ۪تھ بردر خدایا، ژےٚ روٚس اسہِ ما چھُ کانٛہہ یاور خدایا۔ اگر کانٛہہ دی تہِ کینٛہہ پتہٕ لاگہِ پامن۔ رۄبا اگر کانٛہہ دی تہِ کینٛہہ پتہٕ لاگہِ پامن، مدد اسہِ پانہٕ کر پیہم خدایا، مدد اسہِ پانہٕ کر پیہم خدایا۔ ژےٚ روٚس اسہِ ما چھُ کانٛہہ یاور خدایا۔ چھِ آمٕتۍ آش ہٮ۪تھ بردر خدایا۔ جگر گٔے چاک زخمی، اسہِ سیٖنہٕ گٔمٕتۍ۔ جگر گٔے چاک زخمی، اسہِ سیٖنہٕ گٔمٕتۍ۔ بلو سٲری ژٕ کر مرہم خدایا، بلو سٲری ژٕ کر مرہم خدایا۔ ژےٚ روٚس اسہِ ما چھُ کانٛہہ یاور خدایا۔ چھِ آمٕتۍ آش ہٮ۪تھ بردر خدایا۔ رۄبا قیامت دۄہ گوٚژھُکھ اسہِ رٲضۍ آسُن۔ قیامت دۄہ گوٚژھُکھ اسہِ رٲضۍ آسُن تہٕ چاوُن گوٚژھ نبی کوثر خدایا، تہٕ چاوُن گوٚژھ نبی کوثر خدایا۔ چھِ آمٕتۍ آش ہٮ۪تھ بردر خدایا، ژےٚ روٚس اسہِ ما چھُ کانٛہہ یاور خدایا۔ واجب الاحترام ناظم تبلیغ جمعیت اہل حدیث ضلع اسلام آباد، صدر تحصیل جمعیت اہل حدیث تحصیل پہلگام، دیگر نظمائے تحصیل جمعیہ، سامعین محترم و مکرم، اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گزٲرِش کرٕ بہٕ، اگر تۄہہِ ریکارڈ چھُ کرُن، کٔرِو، مگر لایو بند۔ لایو کرِ نہٕ کانٛہہ۔ اگر امہِ پتہٕ تہِ تُہۍ لایو کٔرِو، تیٚلہِ میلہِ نہٕ کِہیٖنۍ اجر، تیٚلہِ گٔے یہِ خیانت۔ اگر کانٛہہ یژھان چھُ ریکارڈ کرُن، کٔرِن، مگر لایو کرِ نہٕ کٕہٕنۍ، یہِ چھِ میٲنۍ گُزٲرِش۔ رب العالمینن کٔرۍ أسۍ پننِس بچھیمتِس رویہِ زمین کِس أکِس ٹُکرس پٮ۪ٹھ وٕنکیٚنس جمع۔ جمع سپدنُک مقصد چھُ اللہ تعالیٰ سٕنٛز رضامندی تہٕ خوشنودی، اتھ سۭتۍ سۭتۍ تمہِ روحٲنی تہٕ دینی کردارُک عملی ثبوت پیش کرُن، یُس یتھ امتس دینہٕ کہِ حوالہٕ پیش کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ ابو داؤد، ابن ماجہ، ابن حبان، مسند احمد کہِ حوالہٕ۔ راوی چھِ چٲنۍ تہٕ میٲنۍ موج، ییٚمِس ناو عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالی عنہا۔ تِمو فرمو، أمر رسول الله صلى الله عليه وسلم ببناء المساجد في الدور۔ دپان حکم کوٚر پننہِ زبٲنۍ مبارکہ محمد رسول اللہ صلی اللہ علیہ وسلم ہاو، میانیو امتیو، 1446 ہجری منٛز خیار چہِ بستی منٛز بوزن والیو، 1446 ہجری اندر بٹوارِ دۄہ رۄب سٕنٛدِس بچھیمتِس رویہِ زمین کِس أکِس ٹُکرس پٮ۪ٹھ جمع سپدن والیو، حکم ہسا کوٚروٕ روحٲنی مٲلۍ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، ییٚتہِ تُہۍ پنٕنۍ ترٛےٚ ترٛےٚ پور مکان بنٲیِو، ییٚتہِ تُہۍ ہائی ڈینسٹی باغ بنٲیِو، ییٚتہِ تُہۍ پننہِ خٲطرٕ فارچونر گٲڑۍ أنِو، ییٚتہِ تُہۍ پننہِ خٲطرٕ کھٔسِتھ گٲڑۍ أنِو، ییٚتہِ تُہۍ رٮ۪تس منٛز زٕ سوٗٹ تہٕ ترٛےٚ سوٗٹ بدلٲیِو، ییٚتہِ تُہۍ رٮ۪تس اندر زٕ بوٗٹھ تہٕ ترٛےٚ بوٗٹھ بدلٲیِو، ییٚتہِ تُہۍ خاندرن پٮ۪ٹھ 10 10 لچھ تہٕ 20 20 لچھ خرچہٕ کٔرِو، ییٚتہِ تُہۍ زوٗلس پٮ۪ٹھ 2.5 لچھ خرچہٕ کٔرِو، ییٚتہِ تُہۍ پیپسی خرچاونس اندر 1 لچھ تہٕ 2 لچھ دِیِو پننہِ دولتٕکۍ پیش کٔرِتھ، تتہِ چھِسو بہٕ پیغمبر ونان، سٲری پٔرِو صلی اللہ علیہ وسلم، پننٮ۪ن پننٮ۪ن محلن منٛز ٲسۍزیو مسجد کران تعمیٖر۔ پننٮ۪ن پننٮ۪ن محلن منٛز ٲسۍزیو مسجد کران تعمیٖر۔ حکم کٔمۍ کوٚر؟ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ میانیو امتیو، مسجد ہسا بنٲوزیو۔ یہِ ہسا چھُ حکم کران رسول اللہ صلی اللہ علیہ وسلم۔ مولوی صٲب، مےٚ چھُنہٕ طاقت مسجد بناونُک کینٛہہ، بہٕ ما گژھٕ تیٚلہِ، اللہ تعالیٰ بچٲیِن، اتھ حکمس نافرمٲنی کرن والٮ۪ن اندر شامل؟ یہِ دیٖن چھُ فطرتُک دیٖن۔ ییٚتہِ مسلمان 10,000 رۄپیہِ دِنُک طاقت چھُ تھاوان، ییٚتہِ مسلمان 20,000 رۄپیہِ دِنُک طاقت چھُ تھاوان، ییٚتہِ مسلمان سیٚکہِ گٲڑۍ دِنُک طاقت چھُ تھاوان، ییٚتہِ مسلمان شِشتٕر کوینٹل دِنُک طاقت چھُ تھاوان، ییٚتہِ مسلمان نقدی تہٕ جنسُک طاقت چھُ تھاوان، تتہِ چھُ آمُت مےٚ ہِوِس غریٖب مسلمانس، ژےٚ ہِوِس غریٖب مسلمانس تہِ وننہٕ، یُتھ نہٕ ژٕ کُنہِ چیٖزس اندر گژھکھ نااُمید۔ مولوی صٲب، مےٚ چھُنہٕ کُنسٕے زٔنِس مسجد بناونُک طاقت۔ ادٕ ولہٕ بوز بیاکھ ابن ماجہ تہٕ مسند احمد کہِ حوالہٕ حدیث مبارک بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، من بنى لله مسجدا۔ خیار کیو مسلمانو، ؤلِو بوٗزِو فرمانِ رسول صلی اللہ علیہ وسلم، ییٚمۍ رۄب سٕنٛدِ خٲطرٕ مسجد کٔر تعمیٖر۔ اکھ لبہٕ نہٕ کینٛہہ، اکھ سائیڈ نہٕ کینٛہہ، كمفحص قطاة أو أصغر۔ أمِس اوس نہٕ اکھ لب شیرنُک طاقت، أمِس ٲس نہٕ 2 لچھ رۄپیہِ دِنُک طاقت، أمِس ٲس نہٕ 3 لچھ رۄپیہِ دِنُک طاقت۔ أمِس غریٖبس تہِ چھُنہٕ مایوٗس کران دیٖنِ اسلام۔ دپان چھُس، اگر ژٕ گٲنٛٹہٕ ٲلِس برابر، اگر ژٕ ژرِ ٲلِس برابر مسجد بنایکھ، أو أصغر، یا بنایکھ امہِ کھۄتہٕ لۄکٕٹ مسجد۔ مولوی صٲب، مےٚ تار تہٕ حدیث مبارک فکرِ، اگر گٲنٛٹہٕ ٲلِس برابر بناوو مسجد، اگر ژرِ ٲلِس برابر بناوو مسجد، نہ ہٮ۪کو تتہِ قیام کٔرِتھ، نہ ہٮ۪کو رکوع کٔرِتھ، نہ ہٮ۪کو سجدٕ کٔرِتھ، نہ ہٮ۪کو نماز ادا کٔرِتھ۔ العلماء ورثة الأنبياء۔ انبیاءن ہٕنٛدۍ وٲرث گٔے علماء کرام۔ پروردگارا، اسہِ تہِ کر عٲلمن منٛز شمار۔ پروردگارا، اسہِ تہِ تُلزِ پگاہ عٲلمن ہٕنٛدِس صفس اندر۔ آمین یا رب العالمین۔ علماء کرامو سمجھٲے، شارحین حدیثو سمجھٲے، یہِ چھُنہٕ مراد ژَرِ ٲلِس برابر بنٲیِو مسجد، یہِ چھُ مراد یُس ژَرِ ٲلِس برابر مسجد دی مٹیریل۔ ژَرِ ٲلِس برابر سیٚکھ دِیَس، باجر دِیَس، روٗڑ دِیَس، سیٖر دِیَس، لٔکٕر دِیَس، بیٚیہِ کانٛہہ مٹیریل تھایَس اویلیبل، یُس ژَرِ ٲلِس برابر تہِ مسجد بنہِ سادن وول۔ انعام کیٛاہ دِیَس پروردگار؟ انعام کیٛاہ دِیَس ربِ کائنات؟ بنى الله له بيتا في الجنة۔ أمِس تہِ بنایہِ پروردگار جنتس اندر گرٕ، أمِس تہِ دی جنتس منٛز اکھ عظیم گرٕ پروردگار۔ تۄہہِ چھُوا بوٗزمُت جنتُک گرٕ کوٗتاہ بوٚڑ چھُ؟ مےٚ کُن تھٲیزیو خیارٕکۍ مُسلمان، ہاپت ناڈٕکۍ مُسلمان، پہلگامٕکۍ مُسلمان، سٲری تھٲیزیو مےٚ کُن توجہ۔ جنتُک گرٕ چھُ تیوٗتاہ بوٚڑ، اگر جنت کہِ اکہِ دروازٕ پٮ۪ٹھ بیٚیِس دروازس تام یژھِ پکُن مُسلمان، تیوٗت لگٮ۪س ٹایم، ییٖتیٛاہ دُنیٲیی 100 ؤری چھِ۔ 100 ؤریس ییٖتِس کالس دُنیاہس منٛز پکہِ اکھ انسان۔ کوٗتاہ پکہِ 100 ؤریس؟ 100 ؤری لگٮ۪س جنت کہِ اکہِ دروازٕ پٮ۪ٹھ بیٚیِس دروازس تام واتنس۔ اللہ اکبر، اللہ اکبر۔ یُس ژَرِ ٲلِس برابر مسجد شریفس دی مٹیریل، أمِس تہِ بنایہِ جنتس منٛز یہِ عظیم گرٕ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ وۄنۍ پرٛژھو أسۍ قرآنِ مجیٖد سٕے، یہِ کُس بنایہِ یہِ گرٕ؟ یہِ کٔمِس یی دِل کھولنہٕ؟ رب فرماوان سورہ توبہ کِس 17مِس تہٕ 18مِس آیتِ کریمس اندر، مےٚ کُن تھٲیزیو توجہ۔ رب فرماوان، ما كان للمشركين أن يعمروا مساجد الله۔ مشرکن ہٕنٛدِ خٲطرٕ چھُنہٕ زیبا، مشرکن ہٕنٛدِ خٲطرٕ چھُنہٕ شایع تِم کرن رب العالمین سُنٛد گرٕ تعمیٖر۔ کیازِ؟ شاهدين على أنفسهم بالكفر۔ یِم مشرک چھِ پننِس پانس پٮ۪ٹھ گواہ، یِم چھِ کران کفر با حضرت اللہ۔ اللہ تعالیٰ چھُنہٕ مشرک سٕنٛز عمل پننہِ دربار قبول کران۔ عمل چھُ تٔمۍ سٕنٛز کران قبول پروردگار، ییٚمِس اللہ تعالیٰ سُنٛد توحید فکرِ توٚرمُت۔ اگر مشرک خبر کۭژاہ تہِ عمل کرِ، تٔمِس چھُ رب ونان، فجعلناه هباء منثورا۔ مشرک سٕنٛز عملہِ چھُ بناوان وُڑوٕنۍ گرد پروردگار۔ ربا یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات۔ رب فرماوان، مشرک سٕنٛدِ خٲطرٕ چھُنہٕ زیبا تِم بناین رب العالمین سُنٛد گرٕ۔ شاهدين على أنفسهم بالكفر، تِم چھِ پننہِ پانہٕ گواہ، تِم چھِ کفر کران۔ أولئك حبطت أعمالهم، یہِ چھِ تِمن بدقسمتن ہٕنٛز جماعت، یِم یۄس تہِ عمل چھِ کران، یِہنٛدٮ۪ن عملن چھُ حبط کران پروردگار، رایگاں کران پروردگار، ضایع کران پروردگار۔ أولئك حبطت أعمالهم وفي النار هم خالدون۔ یِمن مشرکن ہٕنٛدِ خٲطرٕ چھُ جہنم تھوٚومُت ہمیشہِ خٲطرٕ رب العالمینن تیار۔ ربا یتھ جماعتس جہنم نِش نجات، سانٮ۪ن والدینن جہنم نِش نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن جہنم نِش نجات۔ آمین یا رب العالمین۔ تیٚلہِ کم کرن رب العالمین سُنٛد گرٕ تعمیٖر؟ رب دپان تِمن منٛز چھِ شےٚ صفت۔ کٔژ صفت؟ شےٚ۔ شنوے بوزوا؟ بوٗزِو تیٚلہِ۔ رب فرماوان، انما يعمر مساجد الله۔ ییٚتہِ چھُ الطاف صٲب، ییٚتہِ چھُ اسحاق صٲب، ییٚتہِ چھُ جاوید صٲب، ییٚتہِ چھِ باقٕے خطیب۔ اتھ چھِ ونان کلمہ حصر۔ کیٛاہ چھِس ونان؟ کلمہ حصر گوٚو ما قبل یُس زن چھُ آسان، تتھ چھِ گژھان نفی۔ یہِ ما بعد چھُ آسان، تتھ چھِ گژھان اثبات۔ رب دپان، ؤلِو بہٕ ونہو کم کرن مسجد تعمیٖر، تِم نہٕ یِہُنٛد مےٚ گۄڈٕنیتھ کوٚر تذکر۔ یِہُنٛد مےٚ کمن گۄڈٕنیتھ کوٚر تذکر، تِم نہٕ۔ وۄنۍ یِہُنٛد بہٕ تذکر کرٕ، تِمے کرن مسجد تعمیٖر۔ گۄڈٕنیتھ کوٚر مےٚ مشرکن ہُنٛد تذکر۔ مشرک کرن نہٕ اللہ تعالیٰ سٕنٛدِ گرٕ آباد۔ اللہ تعالیٰ فرمان، بہٕ ونہو میٲنۍ گرٕ کم کرن آباد۔ انما يعمر مساجد الله۔ یِم اللہ تعالیٰ سٕنٛدۍ گرٕ چھِ تعمیٖر کران، تِمن منٛز چھِو یِم صفت۔ رۄب فرماوان، تِم چھِنہٕ اکوے گرٕ کران تعمیٖر، اتہِ چھُ جمع۔ رۄب دپان، تِم چھِ اکھ گرٕ مۄکلاوان تعمیٖر کٔرِتھ، پتہٕ چھِ بیٛاکھ گرٕ کران تعمیٖر، بیٛاکھ گرٕ مۄکلاوان تعمیٖر کٔرِتھ، پتہٕ چھِ بیٛاکھ گرٕ کران تعمیٖر۔ یِتھ پٲٹھۍ رب العالمیٖن ژےٚ تہٕ مےٚ ہٮ۪وان کٲم، پروردگار سٕنٛدِ یژھنہٕ سۭتۍ چھِ أسۍ تہِ پرٛٮ۪تھ کُنہِ تحصیٖلس اندر، پرٛٮ۪تھ کُنہِ علاقس اندر مسجد کران تعمیٖر۔ دٔپِو الحمدللہ۔ کانٛہہ 500، کانٛہہ 1000، کانٛہہ 10,000، کانٛہہ 20,000۔ از چھِ کرٕنۍ اسہِ مسجد شریفس سلیب انشاءاللہ مکمل۔ کرہو سا؟ کرہو سا؟ یُس دپان کرہو، سُہ تُلہِ اتھٕ تھوٚد۔ بہٕ تہِ چھُس تُلان اتھٕ تھوٚد۔ سٲری انشاءاللہ۔ رۄب دپان، تِمن چھُ گۄڈنیُک صفت، من آمن باللہ، یِم رب العالمین سٕنٛدۍ گرِ کرنے تِم آباد، یِم رب العالمین سٕنٛز مسجد کرنے تِم آباد، یِمن پست یقین گۄڈنیتھ پننِس پروردگارس پٮ۪ٹھ۔ تِمن چھُ پست یقین پننِس رۄبِ کائناتس پٮ۪ٹھ، میون خالق برحق، میون مالک برحق، میون رزاق، میون مشکل کشا، میون حاجت روا، مےٚ حل مشکل کرن وول، میون مأوا، میون ملجا، مےٚ یٲری کرن وول، مےٚ دستگیری کرن وول، مےٚ اولاد دِنہٕ وول، مےٚ بٮ۪مار ٲسِتھ شفا دِنہٕ وول، صرف تہٕ صرف ذاتِ پاکِ حضرت اللہ۔ مسجد ہُنٛد تہِ چھُ گۄڈنیُک مقصد یِہوٚے۔ مےٚ کُن تھٲیزیو خیال، مسجد ییٚلہِ بناوو، تتہِ تہِ گژھِ گۄڈنیُک یِہوٚے کردار اُجاگر گژھُن۔ سورہ جن چھُ پرُن، رۄب دپان، یِم یِم مسجد چھِ تعمیٖر یِوان کرنہٕ، تۄہہِ چھو پتہ یِم کیازِ چھِ تعمیٖر یِوان کرنہٕ؟ رۄب دپان، وَأَنَّ الْمَسَاجِدَ لِلَّهِ، یِم مسجد چھو میانہِ خٲطرٕ بناونہٕ یِوان، یِم سارے مسجد چھو میٲنۍ پراپرٹی تہٕ میٲنۍ میراث۔ یِم کیازِ بناونہٕ یِوان؟ کیازِ حض؟ رۄب دپان، فلا تدعوا مع الله أحدا۔ اتھ مسجد منٛز گژھِ نہٕ مےٚ سۭتۍ، اکھ گوٚو مےٚ بغٲر، یہِ چھُ سمجھنٕچ کوٗشش کرٕنۍ، اکھ گوٚو مےٚ بغٲر، بیٛاکھ گوٚو مےٚ سۭتۍ۔ مسجد ییٚلہِ بنٲو، اتہِ گژھِ نہٕ مےٚ سۭتۍ بیٚیہِ کٲنٛسہِ یُن ناد لاینہٕ۔ مےٚ تہِ آسن منگان، دستگیٖر صٲبس تہِ آسن منگان، مےٚ تہِ آسن منگان، ریشمٲلۍ صٲبس تہِ آسن منگان، مےٚ تہِ آسن منگان، کہنٲیِس تہِ آسن منگان، مےٚ تہِ آسن منگان، بزرگانِ دیٖنن تہِ آسن منگان، مےٚ تہِ آسن منگان، اولیاء اللہن تہِ آسن منگان۔ مسجد چھِ تعمیٖر یِوان کرنہٕ، اتہِ گژھِ صرف منگنہٕ یُن فقط تہٕ فقط ذاتِ پاکِ حضرت اللہ۔ یتھ مسجد منٛز رب العالمینس سۭتۍ باقین یی ناد دِنہٕ، رۄب دپان، سۄ مسجد چھنہٕ رب العالمین سٕنٛدِ خٲطرٕ، تتھ مسجد چھُنہٕ سُہ مقصد گوٚمُت حٲصِل یُس مقصد رۄبن کوٚر بیان سورہ جنس اندر۔ مسجد کمہِ موٗجوٗب تعمیٖر کرنہٕ یِوان؟ مسجد چھِ امہِ موٗجوٗب تعمیٖر کرنہٕ یِوان، اتہِ گژھِ نہٕ مےٚ سۭتۍ بیٚیہِ کٲنٛسہِ یُن ناد لاینہٕ۔ مولوی صٲب، ژےٚ ما ؤنِتھ یہِ ویٚٹھ کتھ؟ مولوی صٲب، ژےٚ ما ؤنِتھ یہِ گوٚب کتھ؟ ول کھولو سورہ یونس۔ رۄب دپان، وَأَنْ أَقِمْ وَجْهَكَ لِلدِّينِ حَنِيفًا۔ ول سا، خیار کہِ مسلمانہ، پنُن روے کٔرزِ حنیف بٔنِتھ مےٚ کُن، یکرو بٔنِتھ مےٚ کُن، یُتھ نہٕ مےٚ کُن پھیرنہٕ پتہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز وۄمید روزی، بیٚیہِ کٲنٛسہِ ہٕنٛز پژھ روزی، یُتھ نہٕ مےٚ کُن متوجہ گژھنہٕ پتہٕ بیٚیہِ کٲنٛسہِ بنکھ منگن وول۔ وَلَا تَكُونَنَّ مِنَ الْمُشْرِكِينَ۔ ییٚلہِ مےٚ کُن پھیورُکھ، پتہٕ وٕچھ زِ نہٕ پتھ کُن بیٚیہِ کٲنٛسہِ کُن، پتہٕ بٔنۍ زِ نہٕ اللہ تعالیٰ ہس شریٖک کرن وول۔ وٕچھ رۄب کیٛاہ ونان، فکرِ تاران۔ اگر کٲنٛسہِ کتھ گژھِ گوٚب، بہٕ کیٛاہ کرس؟ یہِ چھُ قرآن۔ أسۍ چھِنہٕ پردٕ تھاوان کینٛہہ، أسۍ چھِ مسجد امے موٗجوٗب بناوان تاکہِ أسۍ تارو توحید فکرِ۔ أسۍ چھِنہٕ توحیدس پردٕ تھاوان، أسۍ چھِ توحید ونان صاف و شفاف۔ کیازِ؟ یہِ چھُ گۄڈٕنیُک مقصد مسجد بناونُک۔ رۄب فرماوان، وَلَا تَدْعُوا مِن دُونِ اللَّهِ۔ خیار کہِ مسلمانہ، یُتھ نہٕ مےٚ بغٲر بیٚیہِ کٲنٛسہِ لایکھ ناد۔ رۄب دپان، کیازِ لایہِ ہٮ۪س؟ ما لا ينفعك ولا يضرك۔ اگر ژٕ بیٚیہِ کٲنٛسہِ لایہِ ہٮ۪کھ ناد، رۄب دپان، نہ چھُے تِمن اتھِ چون نفع، نہ ہیٚکنے نقصان دوٗر کٔرِتھ، نہ ہیٚکنے نفع واتنٲیِتھ، نہ ہیٚکنے نقصان ژٔلرٲیِتھ۔ ولا تدع من دون الله ما لا ينفعك ولا يضرك، نہ ہیٚکنے نفع واتنٲیِتھ، نہ ہیٚکنے ضرر دوٗر کٔرِتھ۔ اللہ اکبر۔ وۄنۍ زن مانہِ نہٕ کانٛہہ، دپیو آمُت از مشتاق احمد ویری، محمد الطاف لون، محمد اسحاق، جاوید صٲب شمہالہِ پٮ۪ٹھ، بیٚیہِ اوسُکھ اوٚنمُت پنُن یہِ اشتیاق احمد مسگر صدر ضلع صٲب تہِ، بیٚیہِ اوسُکھ اوٚنمُت طارق بشیر صٲب تہِ۔ یِم کیٛاہ ونان؟ رۄب دپان، اگر نہٕ یِم چٲنۍ یہِ توحیدٕچ دعوت مانن، ژٕ گژھکھا مایوس؟ نہ۔ رۄب فرماوان، فَإِن فَعَلْتَ، اگر یہِ توحیدُک آلو بوزنہٕ پتہٕ تہِ یِم بیٚیہِ کٲنٛسہِ دِن ناد، باقین بنن منگن وٲلۍ۔ فَإِن فَعَلْتَ، ہرگاہ ژٕ خیارُک مسلمان سورہ یونس بوزنہٕ پتہٕ تہِ بیٚیہِ کٲنٛسہِ بنکھ ناد دِنہٕ وول۔ فَإِن فَعَلْتَ، ہرگاہ ژٕ امہِ پتہٕ تہِ یہِ کردار ہایکھ، دپکھ بہٕ چھُس نہٕ چون یہِ قرآن ماننہٕ خٲطرٕ تیار، تیٚلہِ بوز تیار۔ فَإِنَّكَ إِذًا مِّنَ الظَّالِمِينَ۔ ساروی کھۄتہٕ بوٚڑ ظٲلِم چھُ سُہ یُس نہٕ یہِ قرآنِ مجیدُک پیغام قبوٗل کران، یُس دپان، نہ نہ، بہٕ چھُس غٲرن تہِ بنان منگن وول، بہٕ چھُسے رۄبس تہِ منگان، بیٚیہِ چھُسے باقین تہِ منگن وول۔ رۄب چھُ دپان، تیٚلہِ گژھکھ ظٲلِمن منٛز شُمار۔ کیازِ بہٕ تارے بیٚیِس آیس منٛز تہِ کتھ فکرِ، وَإِن يَمْسَسْكَ اللَّهُ بِضُرٍّ فَلَا كَاشِفَ لَهُ إِلَّا هُوَ۔ بوزو خیار کہِ مسلمانہ، ہاپت ناڑ کہِ مسلمانہ، بوزو براڑ کہِ مسلمانہ، اگر ہا اللہ بچٲیِن تۄہہِ منٛز کٲنٛسہِ کرِ تکلیف تھپھ، مصیبت تھپھ، رۄب چھُے دپان، مےٚ بغٲر چھُے نہٕ یہِ تکلیف دوٗر کرن وول کانٛہہ۔ یہِ تکلیف چھُے نہٕ مےٚ بغٲر ژٔلراون وول۔ تکلیف ژٔلراون وول چھُے بس ذاتِ پاکہِ حضرت اللہ۔ واریاہو ٹھہرٲے ذمہٕ دار، مےٚ حض پنُن پان بٮ۪مار، مےٚ حض بچی بٮ۪مار، مےٚ حض بچہِ بٮ۪مار، مےٚ حض پِتُر بٮ۪مار، مےٚ حض مول بٮ۪مار، موج بٮ۪مار۔ اے تکلیف ژٔلراون والہِ پروردگار، نہِ سارنٕے بٮ۪مارن کر شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا، شفایہِ دائمہ عطا۔ آمین یا رب العالمین۔ رۄب دپان، تکلیف ژٔلراون وول تہِ چھُے نہٕ مےٚ بغٲر کانٛہہ۔ وَإِن يُرِدْكَ بِخَيْرٍ فَلَا رَادَّ لِفَضْلِهِ يُصِيبُ بِهِ مَن يَشَاءُ مِنْ عِبَادِهِ وَهُوَ الْغَفُورُ الرَّحِيمُ۔ وۄنۍ اگر بہٕ یژھے کٲنٛسہِ خٲر واتناوُن، گژھکھ نا یتھ جماعتس مہربان، کرکھ نا پننِس خٲرس اندر جاے، پننِس رحمتس اندر جاے، پننِس برکتس اندر جاے۔ ییٚمِس بہٕ یژھے خٲرُک دروازٕ کھولُن، ییٚمِس بہٕ یژھے خٲر عطا کرُن، فلا راد لفضلہ، میٲنِس فضلس چھُے نہٕ بدلاون وول کانٛہہ۔ بہٕ چھُسے خٲر عطا کران، یتھ خٲرس یی نہٕ ٹھرِ کٕہٕنۍ۔ یصیب بہ من یشاء من عبادہ، یہِ خٲر چھُسے بہٕ پننیو بندو منٛز تٔمِس دِوان ییٚمِس بہٕ چھُسے گژھان مہربان۔ از گژھ خیارس مہربان، از گژھ یتھ جماعتس مہربان، از گژھ ونن والٮ۪ن مہربان، از گژھ بوزن والٮ۪ن مہربان، از کر یتھ جماعتس پننِس خٲر و برکتس اندر جاے۔ آمین۔ مسجد چھِ تِم بناوان یِمن گۄڈٕنیتھ چھِ پستہٕ یقین کٔمِس پٮ۪ٹھ؟ ربس پٮ۪ٹھ۔ مسجد بناین تِم یِمن پنُن رشتہٕ چھُ مضبوٗط کٔمِس سۭتۍ؟ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ تِمن چھِ پتہ ربن چھُ ووٚنمُت، ییٚلہِ ژٕ میٲنِس دیٖنس سادکھ، بہٕ سادے ژےٚ۔ تۄہہِ منٛز کُس یژھان مےٚ گژھِ رۄب کرُن مدد؟ بہٕ تہِ چھُس یژھان۔ تُہۍ چھِوا یژھان؟ آ۔ رۄب دپان، مگر بہٕ کرٕ تٔمِس مدد یُس میٲنِس دیٖنس کرِ مدد۔ ژٕ کرکھ رۄپیہِ سۭتۍ مدد، 1 رۄپے دِکھ، فوراً دِمے بہٕ 10 رۄپیہِ۔ ژٕ دِکھ 10 رۄپیہِ، فوراً دِمے بہٕ 100 رۄپیہِ واپس۔ ژٕ دِکھ 100 رۄپیہِ، فوراً دِمے بہٕ 1000 رۄپیہِ۔ ژٕ دِکھ 1000 رۄپیہِ، فوراً دِمے بہٕ 10,000 رۄپیہِ۔ ژٕ دِکھ 10,000 رۄپیہِ، فوراً دِمے بہٕ لچھ رۄپیہِ۔ اگر سکیٖم تہِ ییٚتہِ کھولن، توتہِ دپن 3 ؤرین منٛز کرہو ڈبل، سُہ چھا حلال کِنہٕ حرام؟ سٲری ؤنِو، حلال چھا کِنہٕ حرام؟ حرام۔ مگر اگر رۄبہٕ سُنٛد رٹو أسۍ، سُہ چھا حلال؟ حلال چھُنا؟ رۄب دپان، اگر مےٚ سۭتۍ کرکھ سودا، بہٕ دِمے 10 گن فوراً، وُنہِ چھُے نہٕ کانٛہہ اکاؤنٹ، کانٛہہ بینک تیُتھ یُتھ ژےٚ رۄپیہِ دی أتھی 10 رۄپیہِ۔ چھا کانٛہہ بینک؟ مگر رۄب دپان، میون بینک چھُ سُہ، ژٕ دِکھ مےٚ 1 رۄپے، 10 رۄپیہِ دِمے فوراً۔ ژٕ دِکھ مےٚ 10 رۄپیہِ، 100 رۄپیہِ دِمے فوراً۔ ژٕ دِکھ مےٚ 100 رۄپیہِ، 1000 رۄپیہِ دِمے فوراً۔ ژٕ دِکھ مےٚ 1000 رۄپیہِ، لچھ دِمے فوراً۔ ژٕ دِکھ مےٚ لچھ رۄپیہِ، بہٕ دِمے 10 لچھ فوراً۔ کُس چھُ یژھان یہِ سودا کرُن؟ بہٕ تہِ چھُس یژھان۔ تُہۍ چھِوا یژھان؟ تیٚلہِ دپان یہِ مسجد، مےٚ دِیِو 17 کوینٹل ششتٕر۔ 17 نفر گژھن تھوٚد، وٕچھو گۄڈٕنیُک کُس گژھِ کھڑا، یُس دپہِ بہٕ دِمہٕ گۄڈٕنیُک کوینٹل۔ 17 نفر مسلمان گژھن کھڑا اکھ اکھ کوینٹل دِنہٕ خٲطرٕ، وٕچھو گۄڈٕنیُک کُس گژھِ کھڑا۔ تیٚلہِ سا گٔژھِو خیارُک مسلمان گۄڈٕنیتھ کھڑا، پتہٕ وٕچھو یِم اورٕکۍ چھِ آمٕتۍ، وٕچھو گۄڈٕنیُک مسلمان کُس گژھِ کھڑا، یُس دپہِ میون گوٚو 1 کوینٹل۔ گوٚو پنُن عزیز کھڑا، گٔے 2 کوینٹل، وۄنۍ روٗدۍ 15۔ گٔے 3 کوینٹل، وۄنۍ روٗدۍ 14۔ گٔے 4 کوینٹل، وۄنۍ روٗدۍ 13۔ گٔژھِو 13 نفر، نہ کھڑا گٔژھِو گوٚبٕرۍ میٲنۍ، عزیز میٲنۍ۔ وۄنۍ روٗدۍ 12، گٔژھِو 12 نفر کھڑا۔ 12 نفر کھڑا، دٔچھِنۍ کھووٕرۍ۔ وۄنۍ روٗدۍ 11، گٔژھِو 11 نفر کھڑا۔ 11 نفر گٔژھِو کھڑا۔ کُس گژھِ؟ بیٛاکھ نفر گٔژھِو کھڑا۔ 11 کوینٹل روٗدۍ، 11 نفر گٔژھِو کھڑا۔ اکھ گوٚو بہٕ وَنہٕ یورے، پہلِس آسن پنٕنۍ تیٖر وَنہِ۔ بیٛاکھ گوٚو تُہۍ گٔژھِو پانے کھڑا۔ 1 کوینٹل دِیَکھ، 10 کوینٹلن ہٕنٛز دِیہِ مٔزوٗرۍ تہٕ 10 کوینٹل سوزی فوراً ذاتِ پاکہِ حضرتِ اللہ۔ 11 کوینٹل روٗدۍ پرٕ۔ کٔژ ؤتھۍ تھوٚد وُنیُک تامتھ؟ شےٚ۔ شےٚ ؤتھۍ تھوٚد۔ 11 نفر چھِ بیٚیہِ یِم زن امہِ خٲطرٕ تیار، وعدٕ کرن پروردگار، دپان بہٕ کرے یورٕ مدد۔ اکھ چھُکھ ژٕ ژھانڈان غٲرن مدد، رۄب چھِ دپان بہٕ کرے یورٕ مدد، مگر کر، مےٚ چھُے تھوٚومُت پنُن مدد کنڈیشنل، مشروط۔ اتھ چھِ عربی پٲٹھۍ ونان، اذا فات الشرط فات المشروط۔ یوٚتام نہٕ شرط کرکھ پوٗرٕ، توٚتام سادے نہٕ بہٕ، توٚتام کرے نہٕ مدد کینٛہہ۔ ادٕ مگر نماز پرنہٕ سۭتۍ کریا مدد؟ مےٚ کُن تھٲیزِ خیال۔ تتہِ چھُ وننہٕ آمُت، ان تنصروا اللہ، ییٚلہِ ژٕ رۄب سٕنٛدِس دیٖنس بنکھ مدد کرن وول۔ 11 نفر چھِ وُنہِ پرٕ، 11 نفرو منٛز گژھِ، پتہٕ روزن 10، گٔژھِو انشاءاللہ ٲٹھِم مسلمان کھڑا، نٔیِم مسلمان 1 کوینٹل، الحمدللہ، وۄنۍ روٗدۍ 10 کوینٹل، 10 مسلمان گژھن کھڑا، الحمدللہ، وۄنۍ روٗدۍ 9 کوینٹل، نو مسلمان گژھن کھڑا، یپٲرۍ تہِ گژھن کھڑا، یپٲرۍ تہِ گژھن کھڑا، نو مسلمان۔ رۄب دپان، ییٚلہِ ژٕ میٲنِس دیٖنس بنکھ مددگار، ژےٚ بنی مددگار پروردگار۔ ییٚمِس مددس آسہِ پروردگار، پر پیٚیہِ سزا؟ نہ، میٲنِس سوالس دِیِو جواب۔ ییٚمِس رۄب آسہِ مددس، پر پیٚیہِ سزا؟ مگر رۄب دپان، بہٕ روزٕ تٔمِس مددس یُس میٲنِس دیٖنس کرِ ییٚتہِ مدد۔ وۄنۍ چھِ اَسہِ کٔژ نفر ضروٗرت؟ ٲٹھ، نو ہا کِنہٕ ٲٹھ؟ ٲٹھ، ہا؟ ٲٹھ نفر۔ ٲٹھ نفر وۄتھن تھوٚد، یِم زن اکھ اکھ کوینٹل دِنہٕ خٲطرٕ گژھن تیار۔ مسجد شریفس ترٛاوو سلیب، تمہِ پتہٕ پرن خیارٕکۍ مسلمان نماز۔ مگر ژٕ چھُکھا یژھان مےٚ گژھِ خیار کٮ۪ن مسلمانن ہٕنٛزِ نمازِ برابر نماز پرنہٕ بغٲرٕے؟ بہٕ پرٕ پننِس جامعس منٛز، مگر ییٚتہِ ییٖژاہ نماز یی پرنہٕ، درس یِن دِنہٕ، تِمن تمام نمازن تہٕ درسن ہُنٛد گژھِ میلُن مےٚ تہِ ثواب۔ کُس یژھان مےٚ گژھِ میلُن ثواب؟ بہٕ چھُس یژھان۔ تُہۍ چھِوا یژھان؟ مگر دپان تیٚلہِ کٔرِو یہِ مسجد گۄڈٕنیتھ تعمیٖر۔ یُس یہِ تعمیٖر کرِ، یہِ مسجد منٛز عبادت یی کرنہٕ، یہِ مسجد منٛز درس یی دِنہٕ، یہِ مسجد منٛز ذِکر یی کرنہٕ، یہِ مسجد منٛز شب بیدٲری یی کرنہٕ، یہِ مسجد منٛز تلاوت یی کرنہٕ، یہِ مسجد منٛز درس و تدریس یی دِنہٕ، ژٕ آسکھ نہٕ بظٲہر خیار چہِ جامع اہل حدیثس منٛز حٲضِر کینٛہہ، مگر ژےٚ آسی نہ آسنے امیُک اجر و ثواب لیکھان ذاتِ پاکہِ حضرت اللہ۔ مسجد نبوی کۭژاہ بٔڑ، کۭژاہ بٔڑ؟ تۄہہِ چھو سارنٕے پتہ، مسجد نبوی چھِ تیٖژاہ بٔڑ، أنٛدرے اوت چھِ واتان 10 لچھ مسلمان۔ کۭتیاہ چھِ واتان؟ ییٚلہِ صحن ہٮ۪تھ تُہۍ کٔرِو کیلکولیشن، تیٚلہِ چھِ واتان 30 لچھ مسلمان۔ بیک ٹایم چھِ پران 30 لچھ مسلمان نماز۔ پٔرِو الحمدللہ۔ مگر 83 لچھن ہُنٛد ثواب چھُ أکۍ سٕنٛدِس نامہ اعمالس تران۔ مےٚ کُن تھٲیِو خیال، کتھ چھو اہم۔ 83 لچھن ہُنٛد ثواب چھُ تران أکۍ سٕنٛدِس نامہ اعمالس۔ اللہ اکبر۔ سُہ کُس گوٚو؟ سُہ گوٚو ییٚمۍ گۄڈٕنیتھ مسجد نبوی زٔمیٖن ہیٚژ مٔلۍ۔ ییٚلہِ مدینہ شریف ووت محمد رسول اللہ، گۄڈٕ بنووُکھ نہٕ پنُن مکان کینٛہہ، گۄڈٕ روٗدۍ ڈیرس۔ کٔمۍ سٕنٛدِ گرِ؟ ابو ایوب انصاری، سٲری پٔرِو رضی اللہ تعالیٰ۔ تتہِ روٗدۍ 5 رٮ۪تن، 6 رٮ۪تن ڈیرس۔ گۄڈٕ بنٲوٕکھ مسجد شریف، تتھ مسجد تھووُکھ ناو مسجد نبوی۔ دوٚپُکھ، یہِ زٔمیٖن ٹُکرٕ آو اَسہِ پسنٛد، تَلہٕ سا معلوٗم کٔرِو یہِ کُہُنٛد۔ اتہِ آو عرض کرنہٕ، یہِ چھُ دۄن یتیٖمن ہُنٛد، أکِس چھُ ناو سہل، بیٚیِس چھُ ناو سہیل۔ أکِس چھُ ناو سہل، بیٚیِس کیٛاہ ناو؟ تَلہٕ سا یِم بچہِ أنِہُکھ بُلٲیِتھ، یِم بچہِ أنِکھ بُلٲیِتھ۔ یہِ زٔمیٖن ٹُکرٕ آو اَسہِ پسنٛد، یہِ چھُ سینٹر لوکیٹڈ، یہِ چھُ مرکزس منٛز، یوٚتھس واتن سٲری۔ ؤنِو کٔرِو قۭمتھ، کوٗتاہ چھُو مسجد شریفس قۭمتھ، اتھ زٔمیٖن ٹُکرس قۭمتھ، یتھ پٮ۪ٹھ أسۍ مسجد شریف بناوو؟ یِمو دوٚپ، ییٚلہِ حض تُہۍ چھِو منٛگان یا رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ چھِنہٕ أسۍ قۭمتھ رٹنہٕ خٲطرٕ تیار، تیٚلہِ چھِ أسۍ فی سبیل اللہ دِنہٕ خٲطرٕ تیار۔ فرمووُکھ، أسۍ چھِ تازَے آمٕتۍ یور، لُکھ پھٔہلایَن غلط، دَپن یِمو کٔر یتیٖمن غصب، تُہۍ أنۍہوٗکھ پنٕنۍ مٔردِ آدم، بنو نجارٕکۍ مٔردِ آدم، تِم کرن قۭمتھ، قۭمتھ کرِ وصوٗل محمد رسول اللہ صلی اللہ علیہ وسلم۔ مٔردِ آدم آیہِ اننہٕ، مٔردِ آدمو کوٚر قۭمتھ تمہِ ساتہٕ 10 دینار۔ کۭتیاہ دینار؟ 10 دینار۔ دینار گوٚو سۄنہٕ سُنٛد، دینار گوٚو سۄنہٕ سُنٛد۔ رسول اللہ صلی اللہ علیہ وسلم چھِ قۭمتھ بوزنہٕ پتہٕ پننہِ جمٲژ، یِتھ پٲٹھۍ بہٕ چھُس تۄہہِ وٕنکیٚنس واز پران، یِتھ پٲٹھۍ بہٕ چھُس تۄہہِ وٕنکیٚنس دامن پھٔہلاوان۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ قۭمتھ بوٗز، فرمووُکھ، یِم مےٚ یار، یِم با ایمان، یِم میانہِ جمٲژ اندر شٲمِل، ؤنِو کُس گژھِ مسجدِ ہُنٛد قۭمتھ ادا کرنہٕ خٲطرٕ تیار؟ یکدم گوٚو کھڑا اکھ صاحب، تٔمِس چھُ ناو ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ دوٚپُن، بہٕ حض دِمہٕ مسجد شریف ہٮ۪نس منٛز زٔمیٖنُک قۭمتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ قۭمتھ کٔمۍ دیُت؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ قیامتس تام ییٖژاہ عبادت کرنہٕ یی مسجد نبویس اندر، تِمن تمام عبادت گزارن پنُن ثواب، سارنٕے ہُنٛد ثواب چھُ تران ابا بکر صدیق رضی اللہ تعالیٰ۔ یُس یژھان مےٚ گوٚژھ خیار جامع مسجدِ ہُنٛد ثواب ترُن، اتہِ ییٖتیاہ حفاظ نیرن، اتہِ یوٗتاہ واز یی پرنہٕ، اتہِ ییٖتیاہ الحمدللہ رب العالمین شب یِن کرنہٕ، درس یِن دِنہٕ، تِمن تمامن ہُنٛد ثواب میلہِ تٔمِس یُس آز یتھ مسجد شریفس تعمیٖر کرنس منٛز کرِ پنُن کردار ادا۔ 8 کوینٹل روٗدۍ اسہِ ششتٕر، بیٚیہِ چھُ 100 بیگ اسہِ، 60 پٮ۪ٹھ 100 بیگ اسہِ کم سۄمبراوٕنۍ سیٖمٹھ۔ اتھ انشاءاللہ پانٛژھ بیگ گٔے سانہِ طرفہٕ، وۄنۍ کٔژ روٗدۍ؟ 95۔ ؤتھتو 25 نفر تھوٚد، یِم پانٛژھ پانٛژھ بیگ دِن۔ پانٛژھ الحمدللہ، پانٛژھ گٔے، یِہِنٛدۍ گٔے 15، 10 الحمدللہ گٔے 25، پانٛژھ گٔے 30، پانٛژھ اسحاق صٲبٕنۍ گٔے 35۔ نہ، تھوٚد ؤتھِو گوٚبٕرۍ میٲنۍ، تھوٚد ؤتھِو، تھوٚد ؤتھِو، اللہ تعالیٰ دِیہِ ہمت۔ کوٗتاہ حض گوٚو اسحاق صٲب؟ 35 10 45، 45، 45 پانٛژھ 50، 50 پانٛژھ 55، 60۔ ؤتھِو تھوٚد گوٚبُر میون، عزیٖز میون۔ 65۔ وۄنۍ روٗدۍ 45 پرٕ۔ گٔے 70۔ وۄنۍ روٗدۍ 30۔ 35 روٗدۍ۔ 70۔ وۄنۍ روٗدۍ 30۔ 30 بیگ خٲطرٕ۔ پانٛژھ، الحمدللہ۔ وۄنۍ روٗدۍ 25۔ پانٛژھ مُسلمان۔ پانٛژھ پانٛژھ بیگ۔ پانٛژھ مُسلمان، پانٛژھ پانٛژھ بیگ خٲطرٕ کھڑا۔ پانٛژھ مُسلمان، یِم پانٛژھ پانٛژھ بیگ۔ پانٛژھ، الحمدللہ۔ وۄنۍ روٗدۍ ژور۔ ژور مُسلمان، الحمدللہ۔ وۄنۍ روٗدۍ ترٛےٚ۔ ترٛےٚ مُسلمان گژھن کھڑا۔ پانٛژھ پانٛژھ بیگ دِنہٕ خٲطرٕ ترٛےٚ مُسلمان، دٔچھِنۍ تہٕ کھووُرۍ۔ الحمدللہ، وۄنۍ روٗدۍ زٕ۔ وۄنۍ روٗدۍ زٕ مُسلمان، تِم اَنن برونٛہہ کُن تشریٖف، ناو لیکھناون، بیٚیہِ پنُن فون نمبر۔ وۄنۍ روٗدۍ زٕ مُسلمان، 10 بیگ، 10 بیگ، زٕ مُسلمان۔ کُس دی پانٛژھ؟ کُس دی پانٛژھ تہٕ پانٛژھ؟ پانٛژھ، الحمدللہ۔ وۄنۍ روٗد اکھ، مسلمان یُس پانٛژھ بیگ دی، الحمدللہ، گوٚو سیمنٹ برابر، الحمدللہ۔ وۄنۍ چھِ سیٚکٮ۪س زٕ گاڑِ، باجرس زٕ گاڑِ، زٕ مسلمان گژھن سیٚکہِ خٲطرٕ کھڑا، زٕ مسلمان گژھن باجرِ خٲطرٕ کھڑا۔ کُس دی باجر گٲڑۍ؟ کُس دی باجر گٲڑۍ گۄڈٕنِچ؟ کُس دی سیٚکہِ گٲڑۍ گۄڈٕنِچ؟ الحمدللہ، یپٲرۍ چھِ واریاہ مسلمان، یپٲرۍ چھِ واریاہ مسلمان۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن حدیث قدسی یس اندر۔ رب ہسا چھُ ونان، یا ابن آدم، اے اولاد آدم، انفق، انفق علیک، بن خرچاون وول میانٮ۪ن وتن منٛز، ژےٚ پٮ۪ٹھ خرچایہِ پروردگار۔ ییٚمِس پٮ۪ٹھ رب بنہِ خرچاون وول، تٔمِس صاحبس گژھیا کمی زانٛہہ؟ کمی گژھِ سا؟ مگر رب دپان، ییٚلہِ تُہۍ گۄڈٕنیتھ بٔنِو خرچاون وٲلۍ، وٕچھو کُس مسلمان گژھِ سیٚکہِ گٲڑۍ دِنہٕ خٲطرٕ تیار، باجرِ گٲڑۍ دِنہٕ خٲطرٕ تیار۔ اگرچہ ییٚتھنس چھُ مےٚ انشاءاللہ العزیز تہِ تہِ معلوم، یہِ تہِ گژھِ برابر، مگر بہٕ وٕچھِ مجموعہ اندر کُس گژھِ أنٛدۍ پٔکیُک مسلمان، ییٚمِس اللہ تعالیٰ ہن توفیق آسہِ دیُتمُت۔ تُہۍ کٔرِو برابر، پتہٕ کرو یہِ پیش انشاءاللہ۔ کیازِ خامہٕ تہِ چھُ ضروٗرت، خامہٕ چھا ضروٗرت؟ خامس تہِ لگہِ قریباً رۄپیہِ لچھ۔ لہذا ییٚمِس جوانس ساسُک آسہِ طاقت، وٕچھو 1000 کُس دی، وٕچھو 2000 کُس دی۔ خامہٕ خٲطرٕ تہِ چھُ کینٛژھا جمع کرُن۔ اللہ تعالیٰ کَرِوٕ تۄہہِ دُنیاہَس اندر تہِ استحکام عطا، آخرتس اندر تہِ سُرخ رویی عطا۔ ییٚمہِ مسجدِ ہٕنٛز سلیب، خامہٕ، سیمنٹ گوٚو مکمل، ششترس روٗدۍ 8 کوینٹل پرٕ۔ کُس مسلمان چھُ وُنہِ یُس دپان میون تھٲیِو 1 کوینٹل، یُس دپان انشاءاللہ العزیز میٲنۍ تھٲیِو سیٚکہِ گٲڑۍ، میٲنۍ تھٲیِو باجرِ گٲڑۍ؟ بیان کوٚرُکھ، یہِ کرِ سُے ییٚمِس آخرتس پٮ۪ٹھ آسہِ دوٚیِم وصف، ییٚمِس آخرتس پٮ۪ٹھ آسہِ ایمان، ییٚمِس پتہ ییٚمِچ مٔزوٗرۍ چھِ مےٚ دُنیاہس اندر تہِ، آخرتس اندر تہِ۔ شخصا وٕچھ نامہ اعمالس ثواب، أمِس یی ہاونہٕ نامہ اعمالس ثواب، اتہِ آسہِ مسجدِ ہُنٛد ثواب، مگر أمۍ آسہِ نہٕ مسجد بنٲومٕژ۔ مےٚ کُن تھٲیِو توجہ۔ یہِ وٕچھ نامہ اعمالس مسجدِ ہُنٛد ثواب۔ یہِ کرِ عرض، پروردگارا، مےٚ نَے چھِ مسجد بنٲومٕژٕے۔ أمِس یی وننہٕ، خیار جامع اہل حدیث خٲطرٕ یا بیٚیہِ کُنہِ مسجد شریف خٲطرٕ اوس اعلان گژھ، ژٕ اوسُکھ دوٗرِ بِہِتھ، ژٕ اوسُکھ پنٕنۍ حالت وٕچھان، غریٖب، کمزور۔ ژےٚ گوٚوُے دِلس اندر طمع، مےٚ تہِ آسہِ سوٗزمُت کُنی زٔنۍ بناوان جامع اہل حدیث خیار۔ چون یہِ طمع اوٚن جمع پروردگارن، چون یہِ آرزو تہٕ چٲنۍ یہِ نیت کٔر قبوٗل پروردگارن۔ ژٕ اوسُکھ غربتُک شکار، لاچٲری ہُنٛد شکار، بے بسی ہُنٛد شکار، کمزوری ہُنٛد شکار۔ مگر پروردگار سٕنٛدِس دربارس اندر کوٚرتھ نیت، دوٚپُتھ، مےٚ تے آسہِ سوٗزمُت پروردگارن، بہٕ کرٕ اتھ مسجد شریفس کٕنہٕ پٮ۪ٹھ برابر پشس تام تعمیٖر۔ چون یہِ ارادٕ تہٕ نیت تھوو قبوٗل پروردگارن۔ چٲنِس نامہ اعمالس لیوٚکھ اکہِ مسجد ہُنٛد ثواب ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ یُس 1000 دی، وۄنۍ یُس 10,000 دی، وۄنۍ یُس سیٚکہِ گٲڑۍ دی، وۄنۍ یُس باجرِ گٲڑۍ دی، تٔمِس کیٛاہ دی پروردگار؟ بنى الله له بيتا في الجنة، تٔمِس بنایہِ جنتس اندر عظیٖم گرٕ پروردگار۔ نیرن نیرن کرو انشاءاللہ یِم چیٖز تہِ برابر، یِم پرٕ روٗدۍ۔ سیٚکٮ۪س زٕ گاڑِ تہِ آیہِ الحمدللہ، باجرِ گٲڑۍ تہِ آیہِ الحمدللہ، تمیُک رقم تہِ آو۔ دپان حلقے سِلگوم سانہِ طرفہٕ تھٲیِو نقدی تہِ 10,000، پٔرِو الحمدللہ، الحمدللہ۔ 10,000 آیہِ نقدی تہِ، الحمدللہ رب العالمین۔ دپان ہانگل پو یوٗنٹ اسہِ سانہِ طرفہٕ تہِ تھٲیِو 5000، پٔرِو الحمدللہ۔ دپان رکھِ چندی پورہ یوٗنٹ سانہِ طرفہٕ تہِ تھٲیِو 5000، الحمدللہ رب العالمین۔ دپان یوٗنٹ اشمُقام سانہِ طرفہٕ تہِ تھٲیِو 2000۔ دپان ایڈوکیٹ فیروز احمد وانی بٹہٕ کوٗٹ صٲب، دپان میانہِ طرفہٕ تہِ تھٲیِو 2000 رۄپیہِ۔ دپان عبید احمد وانی بڈروٗ، میانہِ طرفہٕ تہِ تھٲیِو 1000 رۄپیہِ۔ امتیاز احمد اہنگر دپان 500 رۄپیہِ۔ بشیر احمد شیخ دپان 1000 رۄپیہِ۔ ثناء اللہ صٲبن تہِ 500، منظور احمدن 1000، ان نون 1000۔ 1000، اننون 1000، اننون 500، اننون اکھ خاتوٗن 200 رۄپیہِ، بشیر احمد 1000 رۄپیہِ، اننون 100 رۄپیہِ، اننون 1000 رۄپیہِ دعا خٲطرٕ۔ اللہ تعالیٰ کٔرِن یِمن سارنٕے مسلمانن ہُنٛد یہِ نذرانہٕ پننہِ دربارٕ قبوٗل، سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا۔ رب العالمین کٔرِن سارنٕے مسلمانن کامیٲبی تہٕ کامرٲنی اندر جاے، بیمارن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ۔ مسلمانو، تُہۍ چھِو تھکُن لایق یتھ مدد کرن۔ اللہ تعالیٰ کٔرنو تۄہہِ پنٕنۍ تایید عطا، پنٕنۍ نصرت عطا، پنٕنۍ کامیٲبی عطا، پنٕنۍ کامرٲنی عطا۔ باقٕے اوصاف بوزناوو بیٚیہِ کُنہِ مجلس اندر۔ وٕنکیٚس کٔرۍ مےٚ زٕے اوصاف مسجد بناون والٮ۪ن ہٕنٛدۍ، مسجد آباد کرن والٮ۪ن ہٕنٛدۍ بیان۔ اکھ گوٚو من آمن باللہ، یُس اللہ تعالیٰ ہس پٮ۪ٹھ ایمان تھاون وول، بیٚیہِ آخرت کِس دۄہس پٮ۪ٹھ۔ مختار احمد براڑ، یِم دپان 1500 رۄپیہِ تھٲیِو میانہِ طرفہٕ۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، بیٚیہِ کٔرِنس شفایہِ کاملہ، شفایہِ عاجلہ، تۄہہِ تہِ مےٚ تہِ سارنٕے بیمارن۔ اللہ تعالیٰ کٔرِن سارنٕے بیمارن أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ تُہُنٛد تہِ میٲنۍ حاجات کٔرِن روا۔ رب العالمین کٔرِن یتھ مسجد پایہِ تکمیلس واتناون والٮ۪ن، یِمو اتھ زٔمیٖن دِژمٕژ، یِمو اتھ دارِ دروازٕ دِتمٕتۍ، یِمو امہِ خٲطرٕ وٕنیُک تام تگ دو کٔرمٕژ، یِمو قلیل تعداد آسنہٕ باوجود یُتھ عظیم الشان تعمیٖر چھُ بنومُت۔ اللہ تعالیٰ بنٲونو جنتس اندر تُہنٛدِ خٲطرٕ تعمیٖر، تُہنٛدِس اہل و عیالس کٔرِن خیر و برکت عطا، تُہنٛدِس نذرانس کٔرِن قبولیت عطا، سٲنِس نذرانس کٔرِن قبولیت عطا۔ رب العالمین کٔرنو ہم و غم و پریشٲنیو نِش آزاد۔ رب العالمین کٔرنو کامیٲبی تہٕ کامرٲنی اندر جاے۔ رب العالمین کٔرنو دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا۔ رب العالمین کٔرِن نڑِ مزورن یٲری، تاجر پیشن یٲری، ملازم پیشن یٲری۔ رب العالمین کٔرِن یِمو ساروٕے مسلمانو وعدٕ کوٚر، تِم انن برونٛہہ کُن تشریف، تِم لیکھناین پنُن ناو، بیٚیہِ دِن پنُن فون نمبر۔ اللہ تعالیٰ کَرِوٕ پننِس رحم و کرمس اندر جاے، کامیٲبی تہٕ کامرٲنی اندر جاے۔ رب العالمین کٔرِن یہِ سٲنۍ مجلس پننہِ دربار قبول۔ محمد شفیع وانی، ٹھوکر پورہ سلی گام، یِم چھِ اَسہِ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ یہِ ہسا یہِ مدد کران۔ اللہ تعالیٰ کٔرِن یِمن رحم و کرمس اندر جاے۔ پتھر تھٲیِو تشریف۔ بیٚیہِ چھِ ییٚتہِ حادثہٕ اکھ گوٚمُت، ایکسیڈنٹ گوٚمُت، یتھ منٛز زن بچہِ چھُ شاید، جاوید صٲب، بچہِ چھا گُزریومُت؟ بچہِ چھُ گُزریومُت، والد صٲب چھُ ایڈمٹ وٕنکیٚنس۔ رب کٔرِن تِمن شفایہِ کاملہ، ہُمِس گوٚبرس کٔرِن اللہ تعالیٰ قبر پُرنور، لحد پُرنور، آیندٕ دِیِن یِتھیو حٲدثاتو تہٕ وٲرداتو نِش نجات۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔